کیٛاہ، ژےٚ کیٛاہ وَنان؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک، اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ میٛانہِ طرفہٕ چھِ میٛانٮ۪ن ویٖوٲرسَن ساروِیَن وَژھِ وٲنجہِ عیٖد مُبارک۔ آز چھُ عرفہٕ۔ عیٖذ ہٕنٛز تیٲری چھِ واریاہ اَصٕل پٲٹھۍ پٮ۪وان کَرٕنۍ۔ صفٲیی چھِ پٮ۪وان کَرٕنۍ آنٛگنَس منٛز، أنٛدرٕ نیٚبرٕ، رَنُن چھُ پٮ۪وان واریاہ کینٛہہ۔ آز ہاوٕ بہٕ پنٕنۍ ویٖوٲرسَن عرفہٕ دۄہ کیٛاہ کیٛاہ کٲم چھِ آسان، کۭژاہ باگ دوڑ چھِ آسان۔ بیٚیہِ چھِ مےٚ کینٛہہ ویٖوَر باقی سٹیٹَن ہٕنٛدۍ، یِمَن نہٕ کٲشُر چھُ تَران سَمٕجھ کینٛہہ، یِم وَنان چھِ، "دیدی، اردو میں بات کرو۔" ان کے لیے میں کبھی کبھی اردو میں بھی بات کروں گی۔ آج میں ان کے لیے، سب کے لیے عید کا ولاگ لے کے آئی ہوں۔ وۄنۍ چھِ کَمٕے اَتھ پٮ۪ٹھ کھٮ۪نۍ۔ یورٕ گوٚو یہِ اَصٕل وۄنۍ۔ کیٛاہ کیٛاہ کَرو أسۍ عرفہٕ دۄہ؟ کُس کُس کٲم کَرو أسۍ؟ کیٛاہ کیٛاہ چھُ پٮ۪وان کَرُن؟ تُہۍ وٕچھزیو ویٖڈیو اٮ۪نٛڈَس تامَتھ۔ چَنلہِ پٮ۪ٹھ اگر کانٛہہ نوٚو چھُ آمُت، چَنَل کٔرۍزیو سَبسکرٛایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ نوٚو چھُ آمُت، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ یَتھ پوشہِ کُلِس کٔر اَسہِ یَپٲرۍ کِنۍ کَٹٲے۔ یہِ گوٚو اَصٕل وۄنۍ۔ گول گوٚو اَصٕل۔ تہٕ بیٚیہِ؟ یہِ چھُ أمِس لۄکُٹ، یہِ اوس نا کَمزور، اَتھ اوس سُہ بیول درٛامُت یَتھ ہِوِس۔ ہُہ تہِ گوٚو زبردست۔ وۄنۍ چھِ یَپٲرۍ یَتھ درٛمنِس کَرٕنۍ مِشیٖن۔ وٕنکیٚنَس چھِ تاپھ، أتھۍ پانَس کَروس۔ یہِ گوٚو اَصٕل، ماشاء اللہ۔ یَپٲرۍ یَپٲرۍ چھِنہٕ اَتھ مِشیٖن واتان کِہیٖنۍ، سُہ چھُ یورٕ سِمٹَس لَگان۔ اَتھ چھُ پٮ۪وان ییٚمہِ کٮ۪نچہِ سۭتۍ کَرُن أنٛدۍ أنٛدۍ۔ اَتھ چھُ اَصٕل پھَش دیُتمُت، کَروس مِشیٖن پَتہٕ ژیٖرۍ۔ مےٚ چھِ ٹیٖنَس سۭتۍ بِزٲتی، بیٚیہِ چھِ یِم پوشہِ کُلۍ، یِم ژھٮ۪نان تیٚلہِ اگر یَپٲرۍ مِشیٖن کَرو۔ تَوَے چھُ پٮ۪وان یَپٲرۍ اَمہِ سۭتۍ کَرُن۔ تھاو، ہاں۔ گژھان چھِنہ ییٚکیٛاہ صاف پٕلین۔ یِتھَے پٲٹھۍ کَروس یَپٲرۍ تہِ۔ یَتھ سایڈَس کوٚر اَسہِ یَپٲرۍ، گٔے یِم یَلہٕ ییٚکیٛاہ سٲری پوشہِ کُلۍ۔ پَتہٕ چھِ یَتھ پھَش دیُن، گژھن یِم پوشہِ کُلۍ یَلہٕ۔ یَپٲرۍ کَروس مِشیٖن۔ یَتھ أنٛدرٕ تہِ چھُ اَکے ٹَک کوٚرمُت۔ اَصٕل ییٚمہِ سۭتۍ۔ یورٕ کِنۍ تہِ چھُ مےٚ کَرنَے، یَتھ چھِ أڑۍ ییٚکیٛاہ نیٚبَر درٛامٕتۍ یِم کانٛجہِ وانٛجہِ۔ اَتھ تہِ کَرو کٮ۪نچی سۭتۍ، مِشیٖن چھِنہٕ ییٚمہِ پٮ۪ٹھ پٮ۪وان پَکناوٕنۍ کِہیٖنۍ، سُہ چھُ خراب گژھان۔ ییٚکیٛاہ یَپٲرۍ چھُ اَتھ اَکے کوٚرمُت۔ یہِ چھُ درٛمُن آمُت یَتھ، ییٚکیٛاہ مِش۔ کَروس مِشیٖن سۭتۍ۔ یہِ چھُ ماشاء اللہ، یہِ کیُتھ چھُ گوٚمُت یہِ اَکھ۔ بیٚیہِ ہُتہِ۔ أنٛدۍ أنٛدۍ ژٔٹ اَسہِ سٲرٕے میٖج کٮ۪نچی سۭتۍ۔ وۄنۍ کَرو یہِ مِشیٖن سۭتۍ، یُس اَتھ منٛزٕ چھُ روٗدمُت۔ تَمہِ پَتہٕ دِمو اَتھ آنٛگنَس اَصٕل پٲٹھۍ پھَش، کَرُن صاف، پاتھ تہِ چھِ چھَلٕنۍ، گَملَن تہِ چھِ اَصٕل پٲٹھۍ پھَش دیُن۔ تَمہِ پَتہٕ چھُ رَنُن تہِ۔ مےٚ ووٚنمو تۄہہِ گۄڈٕنیتھٕے، عیٖذ دۄہ چھِ آسان، عرفہٕ دۄہ چھِ آسان واریاہ کٲم کَرٕنۍ، واریاہ تیٲری چھِ آسان کَرٕنۍ۔ ہر کانٛہہ چیٖز گژھِ صاف تہٕ پاک آسُن، رَنُن تہِ چھُ پٮ۪وان۔ یِم چھِ زٕ زٕ بیٚنہِ ڈُوان۔ آز چھُ عرفہٕ، عیٖذ ہٕنٛز تیٲری چھِ اَصٕل پٲٹھۍ چَلان۔ گۄڈٕ کَرو آنٛگُن وانٛگُن سورُے صاف، تَمہِ پَتہٕ وٕچھو کیٛاہ کیٛاہ آسہِ بیٚیہِ کَرُن۔ عرفہٕ دۄہ چھِ واریاہ کٲم آسان۔ درٛاے اَتھ یہِ سٲری میٖج نٮ۪بَر۔ یَپٲرۍ گوٚو ماشاء اللہ صاف۔ گۄڈٕ ڈُوٕنۍ یِم بیٚنہِ سٲرسٕے یَپٲرۍ، پَتہٕ ہاومو تۄہہِ بہٕ یہِ کوٗتاہ اَصٕل آسہِ گوٚمُت۔ وۄنۍ آسہٕ بہٕ گۄڈٕ کِچنَس منٛز، تَتہِ چھِ مےٚ کینٛہہ کٲم۔ تَمہِ پَتہٕ ہاومو تۄہہِ بہٕ پَنُن آنٛگُن بیٚیہِ اَصٕل پٲٹھۍ، یِمَن پوشہِ کُلٮ۪ن کیُتھ ٹَکھ آو کَرنہٕ، کَٹٲے کِژھ گٔے یِمَن، آنٛگُن کیُتھ آسہِ گوٚمُت۔ وۄنۍ آسہٕ بہٕ گۄڈٕ اَندَر۔ گۄڈٕ تھاوٕ بہٕ ہاکہٕ ژوٚپ سِوِتھ، اَتھ بَناوو وازٕ ہاکھ عیٖذ دۄہ۔ یہِ تھاوو سِوِتھ، پَتہٕ چھُ صُبحٲے سَہَل گژھان پَتہٕ رَنُن۔ وۄنۍ کٔر اَصٕل پٲٹھۍ آنٛگنَس صفٲیی۔ وۄنۍ والو یِم گَملہٕ بۄن کُن، چھَلو یہِ پاتھ اَصٕل پٲٹھۍ، بیٚیہِ دِمو یِمَن گَملَن تہِ أنٛدۍ أنٛدۍ تٕژھ۔ پَتہٕ تھاوو یِم گَملہٕ بیٚیہِ أتھۍ پٮ۪ٹھ پاتھ واتھ چھٔلِتھ۔ دۄنوَیو سایڈو وٲلۍ اَسہِ گَملہٕ بۄن کُن۔ وٕنہِ مۄکلو اَکہِ سایڈٕ پاتھ چھٔلِتھ۔ وۄنۍ دِمو یِمَن گملَن اَصٕل پٲٹھۍ تٕژھ، تھاوو یِم بیٚیہِ اَصٕل پٲٹھۍ پاتھَس پٮ۪ٹھ۔ أکِس دۄن دۄہَن اوس روٗد پٮ۪وان، یِمَن چھِ تھوڑا روٗدچہِ چھِکہٕ آمژٕ، اس لیے پیٚیہِ یِمَن گملَن تہِ صفٲیی کَرٕنۍ اَصٕل پٲٹھۍ۔ میں نے مہندی لگائی، مےٚ لگٲو وۄنۍ مہندی پانَس، وۄنۍ چھِ بٔنیان لگاوٕنۍ، یہِ گٔے خۄشٕک تہِ۔ اس کے بعد اس مہندی میں تیل لگانا چاہیے۔ جب ہم تیل لگاتے ہیں نا اور مہندی کا کلر بہت ہی اچھا آتا ہے۔ اب میں آہستہ آہستہ کر کے اسے تیل بھی لگاؤں گی۔ میں نے لگا لیا ہے۔ دیکھو مہندی کا کلر کل کیسے آئے گا، میں آپ لوگوں کے ساتھ وہ بھی شیئر کروں گی۔ ہر کانٛہہ چھِ مٲنٛز لگاوان عیٖذ پٮ۪ٹھ، أسۍ تہِ چھِ لگاوان۔ مےٚ چھُ مٲنٛزِ ہُنٛد واریاہ زیادٕ شوق، بہٕ چھَس لگاوان ہر عیٖذ۔ وۄنۍ مۄنڈٕ بہٕ گۄڈٕ اوٹ، اَتھ بَناوٕ بہٕ مَٹر تہٕ بیٚیہِ کَتلَم۔ یہِ چھُ مےٚ مۄد اوٹ نیومُت، اَتھ منٛز ترٛاوٕ بہٕ نُنہٕ چمچہٕ اَکھ ڈۄڈ، پَتہٕ ترٛاوَس دارا تیٖل، پَتہٕ چھِ اَصٕل پٲٹھۍ یہِ مۄنڈُن گرم آبہٕ سۭتۍ۔ تَمہِ پَتہٕ بَناوٕ بہٕ اَتھ مُٹھی، بیٚیہِ بَناوَس کَتلَم۔ باقٕے ژوٚٹ تہِ أنۍ اَسہِ، ییٖتِس ٹایمَس یی پاپہٕ تہِ اورٕ، سُہ ژوٚٹ تہِ تھاوٕ بہٕ ڈَبَن منٛز بنٛد، بیٚیہِ ما آسہِ تٔمۍ پیسٹرٛی تہِ أنۍمٕژ، سُہ تہِ تھاوٕ تۄہہِ بہٕ برٛونٛہہ کُن کُس فلیور آسہِ۔ یہِ چھُ دارا تیٖل أتھۍ منٛز ترٛاوُن، نوٗن ترٛوو مےٚ اَتھ، وۄنۍ مۄکلو مےٚ یہِ اَصٕل پٲٹھۍ مٔنٛڈِتھ، پٮ۪ٹھٕ تھوٚومَس تیٖل تہِ۔ وۄنۍ تھاوو یہِ سایڈَس کُن۔ یَپٲرۍ أنۍ پاپَن ژوٚٹ تہِ، یہِ تہِ تھٲو مےٚ ییٖتِس ٹایمَس پھِرِتھ۔ ماشاء اللہ، یہِ چھِ پیسٹرٛی۔ باقٕے ژوٚٹ تہِ ہاومو تۄہہِ بہٕ وۄنۍ برٛونٛہہ کُن۔ یَتھ ڈَبَس منٛز تھٲے مےٚ یَپٲرۍ کِنۍ پھِرِتھ دالہِ پیکٮ۪ٹ اَکھ، بیٚیہِ چھِ کیک زٕ، بیٚیہِ کوکونَٹ درجن، بیٚیہِ چھِ یَتھ ہِوِس لِفافَس منٛز، یُس یہِ پولتھیٖن لِفاف چھُ، اَتھ منٛز چھِ کینٛہہ ڈرٛاے فرٛوٗٹ دۄدٕ کاوَس خٲطرٕ۔ صُبحَس بَناوو عیٖذ دۄہ دۄدٕ کاو اِنشاء اللہ۔ اَتھ منٛز چھُ ڈرٛاے فرٛوٗٹ تھوٚومُت۔ یَتھ ڈَبَس منٛز چھِ مےٚ یَپٲرۍ کِنۍ تھٲیمٕتۍ بِسکِٹ پیکٮ۪ٹ زٕ، یِم تہِ تھاوٕ بہٕ أتھۍ منٛز ڈَکَن بنٛد کٔرِتھ۔ یَتھ ہِوِس ڈَبَس منٛز چھِ مےٚ تھٲومٕژ فیٖنی، وایِٹ فیٖنی۔ باقٕے کَتلَم مَٹر تِم بَناوٕ بہٕ گَرِ، تَمہِ خٲطرٕ موٚنٛڈ مےٚ اوٹ۔ تِم تہِ ہاوٕ بہٕ پنٕنۍ ویٖوٲرسَن، تِم کِتھ پٲٹھۍ بَناوٕ بہٕ۔ فی الحال تھاوٕ بہٕ یِم ڈَبہٕ بنٛد، بَناوٕ بہٕ گۄڈٕ مُٹھی تہٕ کَتلَم۔ یَپٲرۍ کِنۍ چھُ پاپَن اوٚنمُت ماز 2 کِلوٗ۔ یہِ تھاوو اَصٕل پٲٹھۍ چھٔلِتھ، ترٛاوو پرٛیشَر کُکرَس منٛز، یَتھ منٛز چھُ مےٚ آب تھوٚومُت لٲگِتھ، اَتھ تھاوو پاکھ دِتھ، صُبحَس بَناوَس پَتہٕ وارٕ کارٕ یَکھٕنۍ۔ پاکھ تھاوَس دِتھ، پَتہٕ چھِ عیٖذ دۄہ صُبحٲے یَکھنی ییٚتَس بَناوٕنۍ اَتھ۔ یہِ چھَلہٕ بہٕ گۄڈٕ، ترٛاوٕ بہٕ پرٛیشرَس منٛز۔ آز بَناوو نہٕ أسۍ رِستہٕ کینٛہہ، پاپَن أنۍ اورٕ مازَس 2 کِلوٗ، اَتھ بَناوو یَکھٕنۍ۔ پَتہٕ چھِ وارٕ کارٕ عیٖذ دۄہ ژیٖرۍ کَروا قۄربان، بیٚیِس دۄہ کَروا، پَتہٕ دَگو تٔتھۍ رِستہٕ تہِ، گۄشتاب تہِ بَناوو، کینٛہہ آسہِ بَناوُن سُہ بَناوو پَتہٕ، وارٕ کارٕ چھِ گَرِ قۄربان۔ اس لیے اوٚن اَسہِ آز کَمٕے ماز اورٕ۔ ماز اوٚن، بیٚیہِ اوٚن کۄکُر، بیٚیہِ اوٚن ژامَن، بیٚیہِ بَناوو میتھِ ماز، گَنٛڈٕ آنٛچار، باقٕے باقٕے کیٛاہ چھِ آسان، بیٚیہِ بَناوو سبزی اَکھ زٕ، رِستہٕ بَناوو پَتہٕ بیٚیِس دۄہ۔ وۄنۍ بَنٲے مےٚ یَپٲرۍ کِنۍ بٔڑۍ بٔڑۍ پیر۔ اَتھ چھِ مےٚ بَناوٕنۍ کَتلَم۔ کَتلَمٕچ ریسِپی آسہِ مےٚ اَمہِ برٛونٛہہ تہِ پنٛنٮ۪ن ویٖوَرَن سۭتۍ شِیر کٔرمٕژ۔ اگر نہٕ کٲنٛسہِ بَناوٕنۍ آسَن تَگان کینٛہہ، میٛانہِ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ گٔژھِو، تَتہِ آسہِ اَمِچ فُل ریسِپی۔ اَصٕل پٲٹھۍ بَنٲو مےٚ یہِ اَتھ ژوٚٹ۔ پَتہٕ اوسُم تھوٚومُت أکِس باولہِ منٛز تیٖل، گٮ۪و، بیٚیہِ خۄشِک اوٹ جِرٲیِتھ، سُے چھُ پٮ۪وان اَتھ پٮ۪ٹھ مَتھُن۔ زیادٕ کَتلَم بَناو نہٕ بہٕ کینٛہہ، زٕ ژور پانٛژھ کَتلَم بَناوٕ بہٕ، بیٚیہِ بَناوٕ بہٕ مُٹھی۔ یِتھَے پٲٹھۍ چھُ اَتھ پٮ۪ٹھ مَتھُن یہِ۔ عیٖذ دۄہ چھِ واریاہ کینٛہہ آسان گَرِ تہِ بَنومُت، اورٕ تہِ چھُ آسان اوٚنمُت، اس لیے چھِ آسان کَمی کَمی بَناوُن، زیادٕ نہٕ کینٛہہ۔ وٕنۍ چھِ اَتھ اَصٕل پٲٹھۍ چاکھ ترٛاوٕنۍ۔ پاتھ تہِ مۄکلٲے چھٔلِتھ، سورُے کینٛہہ کٲم مۄکلٲے، اَڑہَن نَرَن نِش فارغی تہِ گٔے۔ وٕنۍ چھِ مےٚ کَتلَم تہٕ مُٹھی بَناوٕنۍ۔ یِم بَناوٕ بہٕ مگر دانسٕے پٮ۪ٹھ۔ اَصٕل پٲٹھۍ بَناوٕ بہٕ یِم دانَس پٮ۪ٹھ۔ أزیُک ویٖڈیو اگر میٛانٮ۪ن ویٖوَرسَن اَصٕل باسیٛو، تِم کَرَن چَنَل سَبسکرٛایب، سۭتۍ سۭتۍ آسَن فیس بُک پیج تہِ فالو کَران۔ أزکہِ ویٖڈیوَس سۭتۍ کٔمۍ کٔمۍ کوٚر اِنجاے، کوٚمنٹَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ کٔرۍزیو عیٖد ہِنٛدِس ویٖڈیوَس خٲطرٕ ویٹ، سُہ آسہِ اَمہِ نِش اَصٕل اِنشاء اللہ۔ کَتلَم مۄکلٲے مےٚ بَنٲیِتھ۔ وۄنۍ بَناوٕ بہٕ یِتھَے پٲٹھۍ یہِ مُٹھی یا مَٹر ؤنۍتَس تُہۍ۔ یِتھَے پٲٹھۍ چھِ بَناوٕنۍ ژوٚٹ، گول گول، موٚٹ موٚٹ، پَتہٕ چھِ اَتھ چاکھ ترٛاوان ییٚمہِ سرٛاکہِ سۭتۍ۔ تَمہِ پَتہٕ چھِ یِم فرٛاے کَرٕنۍ۔ وۄنۍ مۄکلٲے مےٚ مُٹھی تہِ بَنٲیِتھ، تھٲے مےٚ سایڈَس کُن۔ کَتلَم تہِ تھٲے مےٚ، کَتلَم پانٛژھ بَنٲے مےٚ، اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ۔ پانٛژھ کَتلَم بَنٲے مےٚ، یِم تہِ تھاوٕ بہٕ سایڈَس کُن۔ ییٖتِس کالَس بہٕ ریٚگۍ بَٹ شیٚگۍ بَٹ اَصٕل پٲٹھۍ کَرٕ، یِم تَلہٕ بہٕ دانسٕے پٮ۪ٹھ۔ یَپٲرۍ کِنۍ ترٛوو مےٚ دانَس منٛز ہَچہِ بوٚگ کھنٛڈ۔ وۄنۍ زالو اَصٕل پٲٹھۍ دان، تھاوَس کَرٲے پٮ۪ٹھ، کَرو یِم اَصٕل پٲٹھۍ أتھۍ پٮ۪ٹھ فرٛاے۔ دانَس پٮ۪ٹھ چھِ جلدی فرٛاے گژھان، بیٚیہِ چھِ اَصٕل پٲٹھۍ فرٛاے گژھان۔ بسم اللہ کٔرِتھ تھاوو کَرٲے تہِ لٲگِتھ، کَرٕ بہٕ یِم أتھۍ پٮ۪ٹھ فرٛاے۔ تہِ گوٚو اَصٕل گرم، اَتھ منٛز ترٛٲے مےٚ یِم کتلم۔ عرفہٕ دۄہ کٔمۍ کٔمۍ زول دان، کمنٹس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ کتہِ پٮ۪ٹھ چھُو تُہۍ میون ویٖڈیو وٕچھان، پننہِ جایہِ ہُنٛد ناو گژھِ ضروٗر لیکھُن۔ بیٚیہِ کیُتھ چھُو تۄہہِ باسان میون ویٖڈیو، تُہۍ تہِ ٲسۍزیو ونان۔ وۄنۍ مۄکلٲے مےٚ کتلم بنٲیِتھ، وۄنۍ چھِ مُٹھی تہِ یِتھَے پٲٹھۍ فرٛاے کَرٕنۍ۔ تَمہِ پَتہٕ ہاومو بہٕ لاسٹَس پٮ۪ٹھ مےٚ کیٛاہ کیٛاہ بنوو۔ کتلم مۄکلٲے مےٚ بنٲیِتھ، وۄنۍ چھِ مُٹھی اَکھ کَرٕنۍ۔ بس یِتی ہنا چھِ، یِم تہِ تُلہٕ بہٕ اَصٕل پٲٹھۍ۔ باقی کٔرۍ مےٚ سورُے کینٛہہ فرٛاے۔ تَمہِ پَتہٕ چھُ دانَس تہِ اَصٕل پٲٹھۍ کوٚنٛڈ کَرُن۔ وۄنۍ مۄکلو مےٚ رٔنِتھ اَتھ پٮ۪ٹھ، دانَس پٮ۪ٹھ، مُٹھی بَنٲو مےٚ اَتھ پٮ۪ٹھ تہٕ بیٚیہِ کَتلَم۔ وۄنۍ کَرو اَتھ دامبرِس اَصٕل پٲٹھۍ کوٚنٛڈ، دانَس پٮ۪ٹھ اَکھ روٚن تہِ، بیٚیہِ ہَرے ژِنہِ تہِ، یِم بَرو یَتھ ژِنہِ لیٚجہِ منٛز، یِم لَگَن کُنہِ ساتہٕ چھِ لَگان تُجہِ ماز بَناونَس یا بیٚیہِ چھِ کینٛہہ لَگان بَناونَس، یِم تھاوٕ بہٕ أتھۍ منٛز، کَرو اَتھ دانَس اَصٕل پٲٹھۍ کوٚنٛڈ۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ کَرٕ بہٕ یَتھ دانَس تہِ کٔنٛڈۍ پھَش اَصٕل پٲٹھۍ۔ اگر مےٚ اَتھ دانَس پٮ۪ٹھ روٚن، وَتاوٲلی گٔے جلدی دانَس پٮ۪ٹھ۔ وۄنۍ چھُ یہِ دانہٕ تہِ صاف تھاوُن۔ اَصٕل پٲٹھۍ مۄکلو مےٚ اَتھ کوٚنٛڈ تہِ کٔرِتھ۔ ژِنہِ لیٚج تہِ بٔر مےٚ، نٮ۪صفہٕ ژِنہِ لیٚج بٔر مےٚ، یہِ تہِ لَگہِ کُنہِ ساتہٕ ضوٚرَتھ، ضایع چھُنہٕ کانٛہہ تہِ چیٖز گژھان۔ یَپٲرۍ کِنۍ بَنٲے مےٚ مُٹھی تہِ تہٕ کَتلَم تہِ، بیٚیہِ چھِ فیٖنی تہٕ بیٚیہِ کیٛاہ کیٛاہ چیٖز چھِ، سُہ وٕچھِو تُہۍ پانَے صُبحٲے عیٖز وِلاگَس منٛز۔ یَس تہِ عیٖد ہُنٛد ویٖڈیو آسہِ وٕچھُن، تَمہِ خٲطرٕ پیٚیِو تۄہہِ چَنَل سَبسکرٛایب کَرٕنۍ۔ کٔرِو جلدی جلدی سَبسکرٛایب، کٔرِو دوٚیمِس ویٖڈیوَس خٲطرٕ ویٹ۔